باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ تُہۍ ٲسِو انشاء اللہ الرحمن ٹھیٖک پٲٹھۍ۔ تہٕ ٹاٹھیو بچو، وٕنکیٚنَس پرناو بہٕ سٔتمہِ جمٲژ ہٕنٛدِ باپتھ کٲشِر کِتاب۔ تہٕ گوٚبرو، یُس سون سبق چھُ، سُہ چھُ کٲشِر زبان۔ اَمہِ کٲشِر زبانہِ ہُنٛد یہِ اَکھ سبق پَریو اَسہِ راتھ، پیج نمبر 35، تہٕ یہِ باقٕے نظم یۄس روٗز، تہٕ یہِ گوٚبرو، یہِ پَرو أسۍ آز۔ ٹاٹھیو بچو، تُہۍ کھُلٲیِو پننہِ کٲشِر کِتابہِ ہُنٛد صفہٕ نمبر 36۔ تہٕ یُس اَسہِ سٲنۍ نظم چھِ، یُس اَسہِ راتھ نٮ۪صفہٕ روٗز، سُہ چھُ کٲشِر زبان۔ تہٕ آز پَرو أسۍ یِم برٛونٛہہ کُن۔ تہٕ کَرو بسم اللہ تیٚلہِ۔ گیان للہِ دٮ۪دِ ہُنٛد سران، نُندٕ ریشَس رٕژران کوٚران۔ بڑٕ شاہَس أہی کران، خوٗبِیُن حُب بٲگران۔ کٲشِر زبان، کٲشِر زبان، کٲشِر زبان، کٲشِر زبان۔ زوٗنہِ ہُنٛد مالیُن ٹھٮ۪کان، لول محموٗدس سزان۔ زوٗنہِ ہُنٛد مالیُن ٹھٮ۪کان، لول محموٗدس سزان۔ آرِنی ہُنٛد یِندر نژان، کرشن سٕنٛز لیلا پران۔ آرِنی ہُنٛد یِندر نژان، کرشن سٕنٛز لیلا پران۔ کۄنٛگ رُسل میٖرٕنۍ آسان، ساز مہجوٗرٕنۍ وزان۔ کۄنٛگ رُسل میٖرٕنۍ آسان، ساز مہجوٗرٕنۍ وزان۔ پرٛانہِ زاگتُک داستان، سانہِ پگہٕچ پاسبان۔ پرٛانہِ زاگتُک داستان، سانہِ پگہٕچ پاسبان۔ کٲشِر زبان، کٲشِر زبان، کٲشِر زبان، کٲشِر زبان۔ ٹاٹھیو، کٲشِر زبان کیٛاہ گٔے؟ سٲنۍ زبان۔ یعنی کہِ أسۍ چھِ کٲشِر بولَن وٲلۍ، تِمو مُطابِق سٲنۍ زٮ۪و یُس چھُ، یہِ چھِ کٲشِر زٮ۪و۔ تہٕ یہِ پنجابَس منٛز بولَن وٲلۍ چھِ آسان پنجاب، یا پہٲڑی روزَن وٲلۍ چھِ پہٲڑی زبان بولان، یا گُجر چھِ بولان گُجر زبان۔ تہٕ گوٚبرو، یہِ کٲشِر زبان چھِ أسۍ کٲشِر بولان۔ گیان للہِ دٮ۪دِ ہُنٛد سران، نُندٕ ریشَس رٕژران کوٚران۔ گیان گوٚو گوٚبرو علم۔ گیان کیٛاہ گوٚو؟ علم۔ لل، لل کُس اوس؟ 23مہِ صدی ہٕنٛز اکھ بٔڑ بار شاعرہ ٲس للہٕ دٮ۪د۔ چھِنہٕ حظ گوٚبرو، تٔمۍ سٕنٛدِس ناوَس پٮ۪ٹھ کیٛاہ چھِ ییٚتہِ سٲنِس کشمیٖرَس منٛز اکھ بوٚڑ بار ہاسپِٹل، یَتھ للہٕ دٮ۪د ہسپتال چھِ گوٚبرو وَنان۔ دَپان علم، یعنی کہِ گیان للہِ دٮ۪دِ ہُنٛد سران، یعنی کہِ علم یُس للہٕ دٮ۪دِ وزان اوس۔ نُندٕ ریشَس رٕژران کوٚران۔ نُندٕ ریشی کُس اوس گوٚبرو؟ حضرت شیخ نوٗر الدیٖن ولی رحمتہ اللہ علیہ۔ حضرت شیخ نوٗر الدیٖن ولی رحمتہ اللہ علیہ اوس نُندٕ ریشی، یعنی کہِ تۄہہِ چھُو گوٚبرو پَے، تٔمِس ٲسۍ وَنان، یہِ ہسا چھُ کٲشُر قرآنُک ترجمہٕ وول۔ بڑٕ شاہس أہی کران، حُبیُن ہُنٛد حُب بٲگران۔ بڈشاہ، بڈشاہ کُس اوس گوٚبرو؟ بڈشاہ اوس سلطان زین العابدیٖن، یَتھ بڈشاہ ٲسۍ وَنان، سلطان زین العابدیٖن، أمِس ٲسۍ وَنان گوٚبرو بڈشاہ۔ تہٕ ٲہی، ٲہی گوٚو گوٚبرو دُعا، دُعایہِ خٲر۔ کُس دُعا؟ یعنی خٲرُک دُعا یہِ منٛگان، دُعایہِ خٲر، یعنی کہِ بڈٕ شاہس ٲہی کران، بڈشاہ اوس دُعایہِ خٲر کران۔ حُبیُن حُب بٲگران۔ حُبی کُس گوٚو؟ حضرت خواجہ حبیب اللہ نوشہری۔ حضرت خواجہ حبیب اللہ نوشہری، تٔمِس اوس لقب حُبی۔ کیٛاہ اوس تٔمِس لۄکُٹ نِک نیم کیٛاہ اوس تٔمِس؟ حُبی۔ کٲشِر زبان، کٲشِر زبان، یہِ گوٚبرو، یِم سٲری کَتھ زبٲنۍ سۭتۍ تعلُق تھاوان؟ سانہِ پنٛنہِ ماجہِ زیٚوِ کٲشرِس سۭتۍ یہِ لول تھاوان، محبت تھاوان۔ زوٗنہِ ہُنٛد مالیُن تھٮ۪کان، لول محموٗدس سازان۔ زوٗن، زوٗن کُس اوس گوٚبرو؟ حبہٕ خاتوٗن۔ زوٗن کُس اوس؟ زوٗنہِ ہُنٛد مالیُن تھٮ۪کان، یعنی کہِ زوٗنہِ ہُنٛد مالیُن کیٛاہ چھُ؟ سون کٔشیٖر، چھُنہٕ حظ گوٚبرو؟ لول محموٗدس سازان۔ محموٗد کُس گوٚو؟ محموٗد گٲمی۔ یعنی کہِ محموٗد گٲمی ہُنٛد لول تہِ اوس ییٚتہِ سَزان، یعنی کہِ تٔمۍ سُنٛد لول تہِ اوس ییٚتہِ نوٚن نیران۔ آرِنی ہُنٛد یِندٕر نژان، کرٛشن سٕنٛز لیلا پران۔ آرنی کُس اوس گوٚبرو؟ آرنی ٲس، یہِ ہسا ٲس مُنشی بھوٗوَن داس یُس اوس، دَپان تٔمۍ سٕنٛز یُس یہِ کچر اوس، دَپان تٔمۍ سٕنٛز زنان، تَس اوس وَنان آرنی۔ دَپان یعنی کہِ تَسُنٛد یِندٕر حظ اوس نژان۔ یِندٕرُک ناو چھُ تۄہہِ بوٗزمُت، یِندٕر، دَپان سُہ ہسا کرٛشنہِ سٕنٛز لیلا پران، یعنی کہِ بھگوان کرٛشنہٕ سٕنٛز لیلا ہسا ٲس پران۔ کۄنٛگُر سلمیٖرٕنۍ آسان، ساز مہجوٗرن وزان۔ کۄنٛگہٕ، کۄنٛگہٕ چھُو تۄہہِ پَے گوٚبرو، کۄنٛگہٕ کُس کیٛاہ چھُ، کَتھ چھِ وَنان أسۍ؟ کۄنٛگہٕ، کۄنٛگہٕ دَپان یہِ ہسا گوٚو رُسل میٖر، یُس یہِ کۄنٛگہٕ منٛز چھُ دَپان رُسل میٖرَس ہسا ٲس اَکھ مجٲزی معشوق، یعنی کہِ اَکھ مجٲزی معشوق آسُن، اگر أسۍ وٕچھو حقیٖقی، عشقِ حقیٖقی گٔے اَکھ، یہِ ٲس أمِس مجٲزی، یعنی کہِ عشقِ حقیٖقی گوٚو سُہ عشق یُس اللہ تعالیٰ ہَس سۭتۍ یی۔ تہٕ عشقِ مجٲزی گوٚو سُہ عشق یُس أکِس بنٛدَس سۭتۍ چھِ گژھان۔ دَپان رُسل میٖر یَس سۭتۍ یہِ ہسا یہِ اوس محبت کران، تہٕ کۄنٛگہٕ رُسل میٖرٕنۍ آسان۔ ساز مہجوٗرٕنۍ وزان، دَپان تَتہِ ہسا ٲسۍ مہجوٗرٕنۍ گٮ۪وُن نیران، مہجوٗرٕنۍ ساز نیران۔ پرٛانہِ زاگہٕ توٚگ گرٛاس تان، سانہِ پگہٕچہِ پاسبان۔ پرٛانہِ زاگہٕ توٚگ، دَپان پرٛانہِ دُنیاہُک، یا کَمیُک؟ زاگُت گوٚو گوٚبرو دُنیا، دَپان تَمیُک داستان۔ سانہِ پگہٕچہِ پاسبان، یعنی کہِ ہسا چھُ صُبحس سون پاسبان یِنہٕ وول۔ کٲشِر زبان، کٲشِر زبان، یعنی کہِ کُس؟ سٲنۍ کٲشِر زبان، سٲنۍ کٲشِر۔ گوٚبرو، یہِ چھِ لیٚچھمٕژ پرٛوفیسر رحمت راہیَن یہِ کٲشِر نظم۔ یعنی کہِ اَتھ نظمہِ کیٛاہ اوس ناو؟ کٲشِر زبان۔ لیٚچھمٕژ چھِ، کٔمۍ چھِ لیٚچھمٕژ؟ پرٛوفیسر رحمان راہی۔ گوٚبرو، یِم چھِ زان چھِ، یِم چھِ وٕچھو أسۍ۔ دوٚپ پرٛوفیسر رحمان راہی چھُ کٲشرِ زبٲنہِ ہُنٛد بہلہِ پایہِ شٲعر، نقاد تہٕ ترجمہٕ کار۔ تِم زاے 1905 عیٖسویَس منٛز سرینگرٕ۔ نوٗر وزی صبا تہٕ بیٚیہِ سیاہ روٗد جرین منٛز شاہ رگ ویتھۍ چھِ تھزر شعر سوٚمبراوان۔ دوٚپ گوٚبرو، أمۍ سٕنٛز یُس شعر سوٚمبراوان چھِ، تَتھ منٛز کُس کُس کِتاب چھُ؟ اَکھ چھِ نوٗر وزی صبا، دوٚپ بیٛاکھ چھِ سیاہ روٗد جرین منٛز، بیٛاکھ گوٚو شاہ رگ، دوٚپ بیٚیہِ شاہ رگ ویتھۍ۔ بیٚیہِ کیٛاہ سا چھُ گوٚبرو، أمۍ سٕنٛز، یعنی کہِ أمِس ہسا چھِ أمۍ سٕنٛز کٕم کِتاب؟ شٲعرانہٕ کِتاب۔ کہوٹ چھِ تٔمۍ سٕنٛز مشہوٗر کِتاب۔ دَپان کہوٹ یُس چھُ، دَپان یہِ ہسا ٲس تٔمۍ سٕنٛز واریاہ مشہوٗر، ہم آسہٕ أمۍ سٕنٛز شٲعری، دَپان یُس یہِ کہوٹ چھِ أمۍ سٕنٛز مشہوٗر کِتاب، یَتھ منٛز تنقیٖدی مقالہٕ درٕج چھِ۔ اَتھ منٛز چھُ آمُت تنقیٖدی مقالہٕ تہِ لیکھنہٕ۔ شاعر شنٲسی، کٲشِر شٲعری تہٕ وزنُک صوٗرت حال تہِ چھُس پرٛوفیسر رحمان راہی سٕنٛز اہم کِتابہِ۔ تِمو چھُ کٲشرٮ۪ن خٲطرٕ تہِ واریاہ نظمہٕ لیچھمَژ۔ دوٚپ، یِتھ پٲٹھۍ ہسا چھِ أمۍ سٕنٛز یہِ شاعر شناسی چھِ، دوٚپ، یہِ تہِ ہسا چھِ أمۍ سٕنٛز اکھ کِتاب، یَتھ منٛز پرٛوفیسر رحمان راہیَن کیٛاہ چھِ لیچھمٕژ؟ شٲعری کٔرمٕژ چھَس درٕج۔ دَپان بیٚیہِ کیٛاہ چھِ کٲشِر زبان نظم منٛز چھِ کٲشِر زبانہِ ہٕنٛز اہمیت تہٕ عظمت ہاونہٕ۔ دوٚپ، یَتھ نظمہِ منٛز ہسا چھِ ہاوان کہِ کٲشِر زبانہِ کۭژاہ اہمیت چھِ سٲنۍ یَتھ کٲشِر زبانہِ، یعنی کہِ یُس اہمیت چھِ، سۄ کۭژاہ چھِ۔ چھا سا گوٚبرو؟ چلو، آز پَتہٕ أسۍ بیٚیہِ صُبحَس پَکو أسۍ تَمہِ برٛونٛہہ کُن۔ بِہِو اللہ تعالیٰ ہَس حوالہٕ۔ خدا حافظ۔